ओम नमो नारायणाय। गीता माता की जय। یِتھ کٔنۍ چھُ اَسہِ وۄنۍ وٕنکیٚنَس نٔیمہِ ادھیایہِ ہٕنٛدِس ژوٗرمِس شلوکس منٛز پرویش کرُن۔ ترٛیٚیِمِس شلوکس منٛز پوٚر اَسہِ کہِ بھگوانن ووٚن کہِ شرٛدھا بغٲر یِم چھِ، یِم نہٕ اتھ گیانس منٛز، دھرمس پٮ۪ٹھ شرٛدھا تھاوان، تِمن چھُ بار بار سنسارس منٛز بیٚیہِ یُن تہٕ گژھُن۔ ژوٗرمِس منٛز چھُ بھگوان ونان پربھاو سہِت پننہِ سوروٗپُک ویاپک کتھن۔ یِہوے پرو شلوک، تُہۍ تہِ کٔرِو۔ میا تتم ادم سروم جگت اویکت مورتنا، متستھانی سرو بھوتانی ن چاہم تیشوستھتہ۔ بیٚیہِ پرو۔ میا تتم ادم سروم جگت اویکت مورتنا، متستھانی سرو بھوتانی ن چاہم تیشوستھتہ۔ امہِ شلوکُک ارتھ چھُ بھگوان ونان، مےٚ نِراکار پرماتماہس سۭتۍ چھُ یہِ سورُے زگت پریپوٗرن تِتھے کٔنۍ، یِتھ کٔنۍ جلہٕ سۭتۍ، پانہِ سۭتۍ برف چھُ پریپوٗرن۔ اور سٲری بھوٗت پرانی چھِ میانہِ انترگت سنکلپ کِس آدھارس پٮ۪ٹھ ستھِت۔ مگر واستوس منٛز چھُس نہٕ بہٕ تِمن منٛز کینٛہہ ستھِت۔ یہِ چھُ تھوڑا سمجھُن لایق شلوک، مگر چھُ یہِ تھوڑا برہمن ہیوٗ چھُ اَتٮ۪تھ اِنسان، بھگوان کیٛاہ چھُ وَنان۔ اَتنَس چھُ بھگوان وَنان، یَتھ شلوکس منٛز، من بُدھی اندری سۭتۍ ییٚمیُک گیان گژھان چھُ، سُہ چھُ بھگوان سُنٛد ویکت روٗپ۔ اور من بُدھی اندریُک یُس وِشے چھُنہٕ، ارتھات من آدی یس نہٕ زٲنِتھ ہیٚکہِ، سُہ چھُ بھگوان سُنٛد اویکت روٗپ۔ اویکت مورتنا میا تتم ادم سروم جگت اویکت مورتنا۔ اویکت مورتنہُک مطلب کیٛاہ چھُ؟ ٲٹھمہِ ادھیایہِ ہٕنٛدِس ژوٗرمِس شلوکس منٛز پوٚر اَسہِ، یتھ زن ادِ یگہِ ووٚن بھگوان۔ ٲٹھمہِ ادھیایہِ ہٕنٛدِس 10مِس شلوکس منٛز پوٚر اَسہِ پرم دِوِ پُرُش۔ تہٕ نٔومِس شلوکس منٛز کوِ پُرانم منوشاسِتارم۔ تہٕ 20مِس تہٕ 21مِس شلوکس منٛز پوٚر اَسہِ اویکت اکشر۔ تہٕ پتہٕ پوٚر اَسہِ بُتھِ پرم بھکتی سۭتۍ پراپت گژھن وول پرم پُرُش۔ تٔتھۍ سرو ویاپی سگُن نِراکار سوروٗپُک لکشہِ چھُ ییٚتٮ۪تھ اویکت مورتنہ پد آمُت۔ ادم میا تت ادم سروم، وِشیشنو سۭتۍ جگت پد۔ ادم تہٕ سروم، وِشیشنو سہِت جگت پد چھُ ییٚتٮ۪تھ سمپوٗرن جڑ چیتن پدارتھن سۭتۍ سمست برہمانڈُک واچک۔ اویکت موٗرتی بھگوان سۭتۍ سمست جگت کِتھ کٔنۍ چھُ ویاپت، یہِ چھُ وُچھُن۔ اَتٮ۪تھ چھُ بھگوان ییٚتٮ۪تھ دِژمٕژ یہِ وُپما اکھ۔ یِتھ کٔنۍ آکاشس منٛز وایو چھُ، تیج چھُ، جل چھُ، آکاش سۭتۍ وایو، تیج، جل، پرتھوی، یا سۄنہٕ سۭتۍ، سُورنہٕ سۭتۍ چھِ گٔہنہٕ، تہٕ مِٹی سۭتۍ چھِ، میٚژِ سۭتۍ چھِ تَمِکۍ بَنیمٕتۍ بانہٕ ویاپتہٕ۔ تِتھَے کٔنۍ چھُ یہِ سورُے وِشو جگت اَمِچ رچنا کرن وٲلِس سگُن پرمیشور سٕنٛدِ نِراکار روٗپ سۭتۍ ویاپتہٕ۔ سُورنہٕ نِش اگر کۭتیاہ چیٖز الگ الگ بناوو، اور تتوس منٛز چھُ سۄن اکُے پدارتھ۔ اور آکاش سۭتۍ چھُ وایو، تیج، جل، پرتھوی، تو یِم چھِ وِلیٖن تہِ بیٚیہِ أتھۍ منٛز گژھان۔ تتو چھُ آکاش تتو۔ میٚژِ سۭتۍ بناوان چھِ کُمہار خبر کۭتۍ بانہٕ، مگر تتو چھُ اکُے میٚژ، مِٹی۔ یِتھے کٔنۍ چھُ بھگوان سٲرسٕے وِشوس رچن وول سگُن پرمیشور نِراکار روٗپ سۭتۍ ویاپتہٕ سٲرسٕے منٛز۔ یتھ سنسارس منٛز یہِ کینٛژھا جڑ چیتن پدارتھ سمُداے چھِ، سُہ چھُ سورُے ایشور سٕنٛدِ سۭتۍ ویاپتہٕ۔ میا تتم ادم سروم جگت اویکت مورتنا۔ اویکت مورتنا۔ اویکت مورتنا پدٕ سۭتۍ چھُ اویکت نِراکارُک سوروٗپ آمُت وننہٕ۔ امیُک مطلب چھُ کہِ بھگوان ویکت روٗپہٕ سۭتۍ تہِ چھُ سُہ تہٕ اویکت روٗپ سۭتۍ تہِ چھُ سُہ۔ ارتھات سگُن، نِرگُن، ساکار، نِراکار، دۄنوَے چھُ سُہ، تہٕ واستوس منٛز چھُ پرماتما اکُے۔ یِم چھِ الگ الگ وِشیشنٕے، الگ الگ ناوٕے۔ اس لیے چھُ ییٚتنَسن بھگوان سُنٛد یہِ میا تتم ادم سروم جگت اویکت مورتنا۔ گوٚو مےٚ نِراکار پرماتما سۭتۍ چھُ یہِ سورُے جگت جلہٕ سۭتۍ برفہٕ پٲٹھۍ پریپوٗرن۔ برف۔ برفہٕ سۭتۍ چھُ یہِ پریپوٗرن۔ متستھانہِ سرو بھوتانی ن چ اہم تیشو اوستھتہ۔ سرو بھوتانی۔ سرو بھوتانی کمِچ باو چھُ کران ویکت؟ ییٚتٮ۪تھ چھُ بھوتانی پد سمست شریٖر، اِندری، من، بُدھی تہٕ بیٚیہِ تَمِکۍ وِشے تہٕ واس ستھان سہِت سمست ژراژر پرٛانِین ہُنٛد واچک۔ ژراژر، چر اچر پرٛانِین ہُنٛد۔ بھگوانٕے چھُ پنٕنۍ پرکرتی سویٖکار کٔرِتھ سمست زگتٕچ ووتپتی، سِتھتی تہٕ پرلے کران۔ اور تٔمی پرماتماہن چھِ یتھ سمست زگتس پننِس کُنہِ انشس منٛز چھُ سُہ دھارن کران۔ اور سُے بھگوان چھُ ایک ماتر سارنٕے ہُنٛد گتی تہِ، بھرتا تہِ، نِواس ستھان تہِ، آشرے تہِ، پربھو تہِ، اُتپن کرن وول تہِ، پرلے کرن وول تہِ، ستھان تہِ نِدھان تہِ۔ یِتھ کٔنۍ چھِ سٲرٕے سِتھتی بھگوانس ادھیٖن۔ توے چھُ ووٚنمُت ییٚتٮ۪ن کہِ سارنٕے بھوٗتن، سارنٕے بھوٗت پرٛٲنی یِم چھِ بھگوانس منٛز سِتھِتھ آمُت وننہٕ، یِم ہسا چھِ بھگوانس منٛز سِتھِتھ۔ پرشن چھُ، اگر یہِ سورُے زگت چھُ بھگوان سٕنٛدِ سۭتۍ پریپوٗرن، تہٕ ہُپٲرۍ چھُ بھگوان ونان کہِ بہٕ چھُس تِمن سارنٕے بھوٗت پرٛٲنٮ۪ن منٛز چھُس نہٕ بہٕ سِتھِتھ کینٛہہ۔ اَمیُک کیٛاہ چھُ تیٚلہِ مطلب؟ اَتہِ کیٛازِ چھُ تیٚلہِ برٛم کھٮ۪وان اِنسان؟ اَتٮ۪تھ چھُ بھگوان جواب دِوان، یَتھ چھِ اُپما دِژمٕژ ییٚتنَس، بادلن منٛز چھُ آکاشٕکۍ پٲٹھۍ سمست زگتٕکِس اندر انس انس منٛز ویاپت آسنہٕ سۭتۍ بھگوان تمہِ نِش سروتھا اتیٖت تہٕ سمبند رہِت۔ کِتھ کٔنۍ؟ یِتھ کٔنۍ آکاشس منٛز بادل چھِ۔ ویاپت چھِ یِم آکاشس منٛز، مگر سرودا چھِ اتیٖت تہِ تہٕ سمبند رہِت تہِ امہِ نِش۔ سمست زگتُک ناش گژھنس پٮ۪ٹھ تہِ یا بادلُک ناش گژھنس پٮ۪ٹھ تہِ، بادل سٲری ختم گژھنس پٮ۪ٹھ تہِ، ولیٖن گژھنس پٮ۪ٹھ تہِ، آکاشٕکۍ پٲٹھۍ بھگوان تیُتھُے روزان۔ بیٚیہِ یِتھ کٔنۍ آکاش چھُ بیٚیہِ تیُتھُے آسان، ییٚلہِ یہِ اوٚبُر ژلان چھُ، بادل چھِ نیران اورٕ یورٕ، تہٕ یہِ چھُ بیٚیہِ تیُتھُے آکاش آسان، کٕہٕنۍ فرق چھَنہٕ اَتھ منٛز۔ تہٕ بھگوان تہِ چھُ بیٚیہِ تِتھَے کٔنۍ جوں کا تیوں تیُتھُے روزان بیٚیہِ۔ سٲرسٕے زگتس ناش گٔژھِتھ تہِ۔ یتھ جایہِ ییٚمہِ زگتٕچ کینٛہہ گنٛد تہِ آسہِ نہٕ، تتہِ تہِ چھُ بھگوان پننہِ مہما سۭتۍ سِتھِتھ آسان۔ یِہوٚے باو ہاونہٕ خٲطرٕ چھُ بھگوانن یہِ کتھ ؤنمٕژ کہِ واستوس منٛز چھُس بہٕ تِمن بھوٗت پرٛانٮ۪ن منٛز چھُس نہٕ بہٕ سِتھِتھ کینٛہہ تہِ۔ سُہ گوٚو یِہوٚے کہِ بادلن ہٕنٛدۍ پٲٹھۍ، بادل ییٚلہِ ولیٖن گژھان چھِ آکاشس منٛز، مگر تِمن منٛز چھُ پتہٕ آکاش چھُ بیٚیہِ تیُتھُے روزان، بادل چھِ بیٚیہِ ژلان اورٕ یورٕ۔ کیٛازِ بھگوانس چھُنہٕ امہِ سۭتۍ کٕہٕنۍ، سُہ چھُ بیٚیہِ تیُتھُے آسان۔ توے چھُ ونان کہِ بہٕ چھُس نہٕ یِمن منٛز سِتھِتھ، ارتھات بہٕ چھُس پننِس پانس منٛز نِتہِ سِتھِتھ۔ پرشن چھُ کہِ بھگوان ونان چھُ، بہٕ چھُس نہٕ تِمن بھوٗت پرٛانٮ۪ن منٛز سِتھِتھ کینٛہہ تہِ۔ یِتھ کٔنۍ سوپنس منٛز چھِ سٲری جیٖو تہٕ پدارتھ سوپنہٕ درشٹا پُرشس اندر، یُس سوپُن وُچھن وول چھُ، تٔمِس اندر چھِ یِم آسنہٕ کِنۍ سُہ پُرُش تِمنٕے منٛز سیٖمِت گٔژھِتھ سِتھِتھ چھُنہٕ سُہ روزان۔ تِتھے کٔنۍ چھُ یہِ سورُے زگت بھگوان سٕنٛزِ أکِس انشس منٛز آسنہٕ کہِ کارن بھگوان سٕنٛدِ تٔمۍ سٕنٛدِ اندر تہِ سروتر ویاپت آسنہٕ سۭتۍ تٔتھۍ منٛز سیٖمِت تہِ چھُنہٕ یہِ۔ دوٚیِم چیٖز چھُ کہِ یِتھ کٔنۍ سوپُن وٕچھن وول چھُ، تٔمِس پُرشس چھِ سوپنٕکۍ سٲری پدارتھ سوپنہٕ اوستھایہِ منٛز پرتیکش چھُ سُہ وٕچھان تَمہِ ساتہٕ۔ سُہ چھُ پوٚز باسان تَمہِ ساتہٕ تٔمِس۔ سوپنٕچہِ کریایہِ سۭتۍ، پدارتھو سۭتۍ وستُتا چھُنہٕ تٔمِس کٕہٕنۍ سمبنٛد آسان۔ سوپنہٕ سرٛشٹی نِش چھُ سُہ سروتھا اتیٖت تہٕ سمبنٛد رہِت۔ سوپنہٕ برونٛٹھ تہِ اوس سُہ تیُتھُے، سوپنہٕ کالس منٛز تہِ چھُ تیُتھُے، سوپنُک ناش مۄکلان چھُ، تَمہِ پتہٕ چھُ سُہ بیٚیہِ تی روزان۔ تِتھَے کٔنۍ چھُ بھگوان سرودا روزان۔ سمپوٗرن جگتُک ناش گٔژھِتھ تہِ تٔمۍ سُنٛد ناش چھُنہٕ گژھان۔ اور یِتھ کٔنۍ چھُ سُہ سروتھا اتیٖت تہٕ نِرلیپ آسنہٕ کِنۍ سُہ چھُ، اَتھ منٛز چھُنہٕ سُہ سِتھِت روزان۔ ترٛیٚیِم اُداہرن تہِ چھُ یِتھَے کٔنۍ، یِتھ کٔنۍ سوپنہٕ کہِ سمہِ سٲری پدارتھ وستُتا سوپنہٕ درٛشٹا پُرُش، یہِ سوپُن وٕچھن وول پُرُش چھُ، تٔمۍ سٕنٛدۍ دٔسۍ چھِ ابِن۔ تِم چھِ تٔسۍ سۭتۍ باسان تٔمِس، اور تَمہِ کِس سوروٗپس منٛز آسنہٕ کِنۍ چھُ سُہ تَتھ اندر، چھُنہٕ سُہ پانہٕ۔ تِتھَے کٔنۍ چھُ سورُے جگت بھگوان سٕنٛدِ سۭتۍ ابِن، تہٕ تَمیُک سوروٗپ کہِ کارن چھُ تَتھ اندر چھُنہٕ سُہ سِتھِت کینٛہہ تہِ۔ یِتھ کٔنۍ چھُ جگتُک آدھار ایوم تَمہِ اتیٖت آسنہٕ کِنۍ جگت تِہُنٛد بھگوان سُنٛد سوروٗپ آسنہٕ کِنۍ تہٕ جگتس منٛز چھُنہٕ سُہ سِتھِت کینٛہہ۔ توے چھُ بھگوانن یہِ بھاو ووٚنمُت ییٚتٮ۪تھ کہِ بہٕ چھُس نہٕ جگتہٕ کِس انہٕ انس منٛز ویاپت ٲسِتھ تہِ وستُتا تِمن منٛز چھُس نہٕ بہٕ کینٛہہ۔ بہٕ چھُس پننہِ مہِمایہِ منٛز اٹل سِتھِت۔ متستھانی سروبھوتانی، سمپوٗرن پرٛٲنی چھِ مےٚ منٛز سِتھِت۔ ارتھات پرا اپرا پرکرتی روٗپ سورُے جگت چھُ مےٚ منٛز سِتھِت۔ مےٚ بغٲر ہٮ۪کن نہٕ روٗزِتھ تہِ تِم، کیازِ کہِ کارن چھُ کہِ سمپوٗرن پرٛانی چھِ میانی سۭتۍ وۄتپن گٔمٕتۍ، میانی سۭتۍ سِتھِت روزان تہٕ مے منٛز لیٖن تہِ گژھان۔ ارتھات تِہُنٛز وۄتپتی، سِتھتی تہٕ پرلے روٗپ یُس زن چھُ، سُہ چھُ سورُے پرِورتن۔ یُس کینٛہہ پرِورتن گژھان چھُ، سُہ چھُ سورُے مےٚ منٛز۔ اس لیے چھِ تِم پرٛٲنی مےٚ منٛز سِتھِت۔ گۄڈٕنِچ کتھ چھُ بھگوان ونان کہِ بہٕ چھُس سمپوٗرن جگتس منٛز سِتھِت۔ امہِ وِرُدھ چھُ پتہٕ ییٚتنس ونان کہِ بہٕ چھُس نہٕ سِتھِت تتھ منٛز کینٛہہ۔ کارن چھُ کہِ ییٚلہِ اگر بہٕ تتھ منٛز سِتھِت آسہٕ ہا تہٕ تِمن منٛز یُس پرِورتن گژھان چھُ، سُہ گژھِ ہے مےٚ تہِ تیٚلہِ سُہ پرِورتن۔ تِمن یُس ناش گژھان چھُ، سُہ گژھِ ہے یہِ میٲنِس سوروٗپس تہِ تیٚلہِ۔ تِمن یُس ابھاو گژھان چھُ، سُہ گژھِ ہے مےٚ تہِ تیٚلہِ۔ تاتپریہ چھُ یی کہِ تمیُک پرِورتن، ناش تہٕ ابھاو یُس گژھان چھُ، مگر مےٚ منٛز چھُنہٕ کِنچِت ماتر تہِ وِکرتی گژھان، وِکار یِوان۔ بہٕ چھُس تِمن منٛز پرٛٮ۪تھ طرفہٕ ویاپت ٲسِتھ تہِ تمہِ نِش نِرلِپت، تِمن نِش سروتھا سمبند رہِت۔ واستوس منٛز چھُس بہٕ تِمن منٛز سِتھِت۔ یہِ وننُک تاتپریہ چھُ یِہوے کہِ میانہِ ستایہِ سۭتۍ چھِ تِہنٛز ستا، میانہِ آسنہٕ سۭتۍ چھُ تِہُنٛد آسُن۔ اگر بہٕ تِمن منٛز آسہٕ ہا تہٕ جگتٕچ سطحٕے آسہِ ہے نہٕ تیٚلہِ کُنہِ۔ ن چ متستھانی بھوتانی۔ بھگوان چھُ دوٚیِم کتھ ونان، سمپوٗرن پرٛٲنی چھِ مےٚ منٛز سِتھِتھ۔ امہِ وِرُدھ چھُ ییٚتٮ۪تھ ونان کہِ تِم پرٛٲنی چھِنہٕ مےٚ منٛز سِتھِتھ کینٛہہ۔ بھگوان چھُ ونان، بہٕ چھُس پرٛٮ۪تھ دیشس منٛز، پرٛٮ۪تھ کالس منٛز، أکسٕے کالس منٛز چھُس نہٕ بہٕ، أکسٕے ویکتِیس منٛز چھُس نہٕ بہٕ۔ تاتپریہ چھُ کہِ نِروِکارتا، نِیتتا، ویاپکتا، اوِناشی پن، یِم چیٖز چھِ مےٚ منٛز۔ تہٕ جیٖو یِم چھِ، میٲنۍ سِتھِتی چھِ نِرنتر روزان تہٕ تِہنٛز سِتھِتی چھَنہٕ نِرنتر روزان کینٛہہ۔ اَمہِ سۭتۍ چھُ سِدھ گژھان کہِ تِم چھِنہٕ مےٚ منٛز سِتھِتھ کینٛہہ تہِ۔ دوٚیمہِ طریٖقہٕ تہِ ہٮ۪کو أسۍ یِتھ کٔنۍ سمجھِتھ کہِ سنسارس منٛز چھُ پرماتما تہٕ پرماتماہس منٛز چھُ سنسار۔ تتھا پرماتما چھُنہٕ سنسارس منٛز، سنسار چھُنہٕ پرماتماہس منٛز۔ یِتھ کٔنۍ سمجھو أسۍ، یِتھ کٔنۍ ترنگہٕ چھِ، لہرٕ۔ ترنگن منٛز چھُ جل، پونٛج، تہٕ جلس منٛز چھِ ترنگہٕ، لہرٕ۔ لہرٕ ییٚتٮ۪تھ تتٮ۪تھ چھُ جل، جل ییٚتٮ۪تھ تتٮ۪تھ چھِ لہرٕ۔ کارن چھُ کہِ جل ترٲوِتھ، پٲنِس ترٲوِتھ ترنگہٕ ہٮ۪کن نہٕ روٗزِتھ۔ ترنگہٕ چھِ، لہرٕ چھِ جلہٕ سۭتی، پانہِ سۭتی وۄتپن گژھان تہٕ جلس منٛزٕے روزان تہٕ جلس منٛزٕے لیٖن تہِ گژھان۔ یعنی لہرن ہُنٛد آدھار تہٕ آشرے چھُ کیول جل۔ جلہٕ کہِ بغٲر ہٮ۪کن نہٕ تِہنٛز کانٛہہ سوتنتر ستا چھنہٕ تِمن ہٕنٛز کٕہٕنۍ تہِ۔ اسی لیے ترنگن منٛز چھُ جل تہٕ جلس منٛز چھُ ترنگ۔ یِتھے کٔنۍ چھُ سنسارٕچ ستا مانٕنۍ۔ سنسارس منٛز چھُ پرماتما، پرماتماہس منٛز چھُ سنسار۔ کارن چھُ کہِ پرماتماہس ترٲوِتھ سنسار ہیٚکہِ نہٕ روٗزِتھٕے، یہِ پکی نہٕ تِمن۔ سنسار پرماتما سۭتۍ پٲدٕ گژھان، پرماتماہس منٛزٕے روزان تہٕ پرماتماہس منٛزٕے لیٖن تہِ گژھان۔ تس بھگوانس بغٲر چھنہٕ سنسارٕچ کانٛہہ سوتنتر ستا کِہیٖنۍ، سُہ ہیٚکہِ نہٕ پانہٕ پٔکِتھ کِہیٖنۍ۔ اس لیے چھُ سنسارس منٛز پرماتما تہٕ پرماتماہس منٛز چھُ سنسار۔ یہِ گٔے گۄڈٕنِچ کتھ۔ کیازِ سنسارٕے چھُ سورُے، جڑ چھِ، کُلۍ چھِ، کٔٹۍ چھِ، باقٕے چھِ، یِمن کُس چھُ کھڑا تھٲوِتھ؟ اکھ کُل چھُ آسان سٮ۪ٹھاہ تھوٚد، پتہٕ چھُ ہوٚل تہِ آسان سُہ گوٚمُت، مگر تمہِ پتہٕ چھُ بالکل کھڑا آسان۔ کُس چھُ تلہٕ تھپھ کٔرِتھ اتھ؟ یہِ چھِ پرکرتی، بھگوان سٕنٛز پرا پرکرتی۔ یِہوے چھُ سنسار۔ یہِ چھُ تٔمۍ سٕنٛدی سۭتۍ دٔرِتھ۔ اگر نہٕ سُہ آسہِ، یہِ کُل پیٚیہِ پتھر ٹاس کٔرِتھ۔ وۄنۍ چھِ ترنگہٕ، یِم لہرٕ چھِ، یِم چھِ وۄتپن تہِ گژھان، نشٹ تہِ گژھان۔ تہٕ جلہٕ بغٲر چھنہٕ یِمن سوتنتر ستا کِہیٖنۍ تہِ۔ وۄنۍ چھُ بھگوان ونان، نہ چھِ تِم مےٚ منٛز سِتھِتھ، نہ چھُس بہٕ۔ گوٚو، نہ چھِ ترنگن منٛز جل، نہ چھُ جلس منٛز لہرٕ، ارتھات کیول جلٕے جل چھُ سورُے۔ اور یُس یہِ جل چھُ، پونٛج چھُ، یِہوے چھُ لہرن ہٕنٛدِس روٗپس منٛز یہِ بوزنہٕ یِوان اَسہِ۔ گوٚو، یِتھ کٔنۍ یہِ سنسار چھُ، یہِ چھُ بوزنہٕ یِوان، یہِ گژھِ یُن سنسار سورُے پرماتما روٗپس منٛز اَتھِ۔ یِتھے کٔنۍ چھُ سنسار وۄتپن تہٕ نشٹ گژھن وول۔ پرماتما سوائے چھنہٕ سنسارس تہِ کٕہٕنۍ ستا پنٕنۍ۔ تہٕ نہ چھُ سنسارس منٛز پرماتما، نہ چھُ پرماتماہس منٛز سنسار۔ یِتھ کٔنۍ ہٮ۪کو أسۍ سمجھِتھ۔ ارتھات کیول پرماتمہٕے پرماتما چھُ سورُے، بھگوانٕے بھگوان چھُ سورُے، بھگوانٕے چھُ سنسار روٗپ کِنۍ یہِ اَسہِ بوزنہٕ یِوان، یہِ أسۍ وٕچھان چھِ سورُے یہِ سرٛشٹی، یہِ چھُ پرماتما سوروٗپٕے۔ تاتپریہ درٛاو وۄنۍ سیوٚد کہِ یِتھ کٔنۍ تتوٕ سۭتۍ جلٕے یوت چھُ خٲلی، ترنٛگ چھیی نہٕ، تِتھے کٔنۍ چھُ تتوٕ سۭتۍ پرماتمٲے سورُے، سنسار نہٕ کِہیٖنۍ۔ واسُدیو سروم۔ کاریہ کارن کہِ درشٹی سان وٕچھو، میٚژِ سۭتۍ بنیمٕتۍ بانہٕ چھِ، اتھ منٛز چھِ میٚژٕے اکھ تتو اکھ۔ کیازِ امی سۭتۍ چھِ بنان یِم بانہٕ، تٔتھۍ میٚژِ منٛز روزان تہٕ تٔتھۍ میٚژِ منٛز بیٚیہِ پتہٕ وِلیٖن گژھان۔ امیُک آدھارٕے چھُ میٚژ، اسی لیے بانن منٛز تہِ چھِ میٚژ اور میٚژِ منٛز چھِ یِم بانہٕ۔ واستوس منٛز وٕچھو، نہ چھِ بانن منٛز میٚژ، نہ چھِ میٚژِ منٛز بانہٕ۔ یہِ چھِ سمجھُن تھوڑا بڑٕ رژھِ ہنا یتن کرُن تھوڑا، ادٕ لگہِ پتہ کیٛاہ چھِ أسۍ پران۔ اگر بانن منٛز میٚژ آسہِ ہے تہٕ برتن ییٚمہِ ساتہٕ یِم بانہٕ پھُٹان چھِ، میٚژ تہِ پھُٹہِ ہے۔ میٚژ چھَنہٕ مِٹان، میٚژ روزِ بیٚیہِ میٚژٕے۔ سۄ کوٚت گژھِ وِلیٖن؟ میٚژ چھِ میٚژِ منٛزٕے روزان بیٚیہِ، پننِس پانس منٛزٕے سِتھِتھ روزان بیٚیہِ۔ اگر یِتھے کٔنۍ میٚژِ منٛز بانہٕ آسہٕ ہن تہٕ میٚژِ ہٕنٛدِس روزنس پٮ۪ٹھ بانہٕ تہِ روزہن، تِم گٔژھۍ نہٕ پھُٹنی تیٚلہِ۔ یِم چھِنہٕ بانہٕ ہمیشہِ روزان تِتھی کینٛہہ۔ اس لیے میٚژِ منٛز تہِ چھِنہٕ بانہٕ کِہیٖنۍ۔ یِتھے کٔنۍ چھُ سنسارس منٛز پرماتما تہٕ پرماتما سنسارس منٛز ٲسِتھ تہِ، سنسارس منٛز پرماتما تہٕ پرماتما سُنٛد سنسار چھُ ہی تہِ نہٕ۔ یہِ چھُ یِتھ کٔنۍ سمجھُن۔ اگر کارن چھُ کہِ سنسارس منٛز پرماتما آسہِ ہے، سنسارس منٛز پرماتما آسُن گوٚو کہِ تٔمۍ آسہِ ہے سنسار اپنوومُت۔ بھگوانس چھُنہٕ اتھ سۭتۍ سمبنٛد کِہیٖنۍ تہِ، بلکہِ یہِ چھُ اتھ سِتھِت کٔرِتھ۔ اگر یہِ آسہِ ہے تہٕ سنسار کِس مِٹن، سنسار چھُ ناش گژھان، تہٕ پرماتما تہِ مِٹہِ ہے۔ پرماتما چھُنہٕ مِٹان۔ اس لیے چھُنہٕ سنسارس منٛز پرماتما کینٛہہ تہِ۔ یہِ چھُ پننِس پانس منٛزٕے سِتھِت۔ یِتھے کٔنۍ پرماتماہس منٛز تہِ چھُنہٕ یہِ سنسار کِہیٖنۍ۔ اگر پرماتماہس منٛز سنسار آسہِ ہے، پرماتما کِس سٕنٛدِس روزنس پٮ۪ٹھ سنسار تہِ روزِ ہے، یہِ مۄکلہِ ہے نہٕ تیٚلہِ۔ پرنتو سنسار چھُنہٕ روزان، اتھ چھُ ناش گژھان۔ اس لیے پرماتماہس منٛز چھُنہٕ سنسار تہِ۔ یِتھ کٔنۍ چھُ یہِ فِکرِ تران یہِ اَسہِ یہِ شلوک۔ یہِ چھِ واریاہ اُداہرن چھِ۔ یِتھ کٔنۍ زَن کٲنٛسہِ پیوٚو ہردُوار یاد، تیٖرتھ، تٔمِس آو منَس منٛز ہر کی پوڑی وٕچھنُک خیال۔ مٔنٛزی آو تٔمِس، تَتہِ چھُ گھنٹا گھر بنوومُت۔ اور پتہٕ ہسا چھِ تَتھ دۄنوَیو سایڈو گنگا جی وَسان۔ ہیٚرِ پاوٮ۪ن پٮ۪ٹھ چھِ لوٗکھ سنان کران۔ پٲنِس منٛز چھِ مچھلی، گاڈٕ وغٲرٕ نژان۔ یہِ سورُے چھُ أمِس منَس منٛز، یہِ ہردُوار۔ اس لیے ہریدوارس منٛز بنیومُت سورُے کینٛہہ، پتھر، جل، منُش وغیرہ، یہِ چھُ منٕے سورُے۔ اور ییٚتنَس یہِ چِنتَن ترٛوو، تَتہِ نہ چھُ پَتہٕ ہردُوارٕے روزان تہٕ نہ چھُ یہِ منٕے روزان۔ تاتپریہ چھُ یِہوٚے کہِ پرماتما چھُ تہٕ سنسار چھُ۔ اَمہِ درٛشٹی سان وٕچھو تہٕ سنسارس منٛز پرماتما تہٕ پرماتماہس منٛز سنسار چھُ، پرنتو تتوٕکہِ درٛشٹی سان وٕچھو تہٕ نہ چھُ سنسار پرماتماہس منٛز، نہ چھُ پرماتماہس منٛز سنسار۔ کیازِ تتہِ چھنہٕ سنسارٕچ ستا، سوتنتر ستا کِہیٖنۍ تہِ۔ تتہِ چھُ کیول پرماتماہٕے پرماتما، واسُدیوہ سروم۔ یِہوٚے چھِ جیٖون مُکت پُرشن ہٕنٛز، بھکتن ہٕنٛز درٛشٹی۔ جیٖون مُکت۔ یِہوٚے گوٚو میا تتم ادم سروم۔ جگت اویکت مورتنا متستھانی بھوتانی۔ متستھانی سرو بھوتانی ن چ اہم تیشو اوستھتہ۔ یہِ اوس ژوٗرِم شلوک، یتھ منٛز زن بھگوانن پنٕنۍ پربھاو سہت سرو ویاپکتا ورنن کٔر۔ پتہٕ وٕچھو پوٗنٛژمِس منٛز کیٛاہ آسہِ بھگوان ونان۔ کرشنم وندے جگت گرو۔